دۄہَس رۄپیَس 5-10 ساس حظ چھِ گژھان سیل۔ دۄہَس؟ اہن حظ، آ۔ ماوا کُلفی، بادام کا، اخروٹ کا، پِستا، کیسر کا۔ گُل بدن حظ۔ یہِ چھِ اَسہِ، اہن حظ، آ۔ یہِ چھِ أسۍ کٕنان 50 رۄپیہِ، 30 رۄپیہِ، 20 رۄپیہِ حظ۔ صافی گٔے 20 رۄپیہِ، کَوَل کَران 50 رۄپیہِ، 60 رۄپیہِ، 100 رۄپیہِ تہِ حظ۔ ریاض احمد بٹ۔ تُہۍ کَتہِ چھِو بسان؟ ریناواری۔ تہٕ ییٚتٮ۪ن کیٛاہ چھِو تُہۍ کران؟ آیس کرٛیٖم کٕنان۔ تہٕ یہِ چھُوا تُہۍ پانَے بَناوان؟ آ، فالوٗدہ، فالوٗدہ آیس کرٛیٖم۔ یہِ چھِ دۄدَس، کھویَس، اَتھ پٮ۪وان ڈرٛاے فرٛوٗٹ ترٛاوُن، پَتہٕ بَنان آیس کرٛیٖم۔ یہِ چھِ مِکٕس ڈرٛاے فرٛوٗٹ آسان۔ ماوا کُلفی، بادام کا، اخروٹ کا، پِستا، کیسر کا۔ آ، یہِ چھِ بَناوان دٔستی، یہِ چھِ ہوم میڈ بَناوان، تازٕ تازٕ بَناوان، تازٕ کٕنان۔ آ۔ اہن حظ، تَمہِ پَتہٕ چھِ یہِ شیٖنَس منٛز پٮ۪وان رَنُن، ییٚمہِ پَتہٕ چھِ یہِ پٮ۪وان مِکٕس کَرُن، یہِ چھُ بَناوُن۔ اَتھ چھِ واریاہ محنت حظ لَگان، اَتھ چھِ خوٗن پسیٖنہ پٮ۪وان کَرُن، أتی چھِ یہِ بَنان حظ۔ یہِ حظ چھِ أسۍ کٕنان 50 رۄپیہِ، 30 رۄپیہِ، 20 رۄپیہِ حظ۔ صافی گٔے 20 رۄپیہِ، کَوَل کَران 50 رۄپیہِ، 60 رۄپیہِ، 100 رۄپیہِ تہِ حظ۔ اہن حظ، شُکُر حظ، الحمدللہ، أسۍ حظ چھِ شُکُر گُزار تٔمِس رۄبَس کُن کہِ اَتی چھِ أسۍ اَتھ لایق تہِ کہِ أسۍ چھِ یہِ کٲم ہٮ۪کان کٔرِتھ حظ۔ تُہۍ چھِوا ہر جمعہ؟ اہن حظ، ہر جمعہ حظ، أسۍ چھِ ہفتس منٛز اکھ جمعہ تران یور، شُکُر حظ خۄدایَس کُن، أسۍ حظ چھِ ڈَبہٕ پانٛژھ شےٚ کٕنان ییٚتہِ۔ تہٕ تَمہِ سۭتۍ چھا گرٕ پَکان؟ اہن حظ، شُکُر حظ، شُکُر خۄدایَس کُن، أسۍ حظ چھِ لگ بگ 20 بٲژ حظ پَکان صُبحٲے شامَس حظ، ییٚمِس کار سۭتۍ۔ أسۍ حظ چھِ یِہوٚے کٲم کران بَچپَن پٮ۪ٹھَے حظ۔ یہِ چھا خاندٲنی کٲم؟ اہن حظ، آ۔ کیٛاہ چھِ یہِ؟ یہِ حظ چھِ آیس کرٛیٖم گُل بدن حظ۔ یہِ چھِ اَسہِ، اہن حظ، آ۔ تہٕ اَمہِ برونٛٹھ کیٛاہ ٲسِو تُہۍ کران؟ اَمہِ برونٛٹھ تہِ حظ ٲسۍ یِہوٚے کٲم کران أسۍ۔ بَچپَن پٮ۪ٹھَے ٲسۍ یِہوٚے کٲم کران أسۍ۔ تہٕ دۄہَس کۭژاہ سیل آسہِ گژھان؟ اَسہِ حظ چھِ گژھان دۄہَس رۄپیَس 5-10 ساس حظ چھِ گژھان سیل۔ دۄہَس؟ اہن حظ، آ۔ یہِ کیٛاہ جُمعس پٮ۪ٹھ حظ کَرو أسۍ 10-15 ساس رۄپیہِ سیل، اِنشاء اللہ رحمان۔